آیتِ شریفہ کٔر مےٚ ناچیزن تلاوت، امہِ کہِ حوالہٕ کما حقہ کینٛہہ کلمات کرٕ بہٕ عرض۔ اور ربِ کائناتس کُن کرو دعا کہ ربِ کائنات دِیِن پننہِ بوزنہٕ کھۄتہٕ زیادٕ توفیق۔ رب فرماوان قرآنس منٛز، یا ایھا الذین آمنوا، اے ایمان والیو، اے، ؤنِو سٲری، اے ایمان والیو، لا ترفعوا اصواتکم فوق صوت النبی۔ پننہِ آواز مہ کٔرِو نبی صٲبنہِ آواز ہیوٚر۔ اللہ اکبر۔ توجہ چھِ توجہ۔ یہِ کٕمن آو وننہٕ؟ ایمان والٮ۪ن۔ ؤنِو سٲری۔ ایمان والٮ۪ن۔ ایمان والٮ۪ن۔ پننہِ آواز مہ بڑٲیِو نبی صٲبنہِ آواز ہیوٚر۔ اتھ آیتس یِیِو پتہٕ کینٛژو غلط معنی۔ کیٛاہ؟ دوٚپُکھ، سُہ ہسا گوٚو، یُس تُہۍ یہِ کلمات چھِو نمازِ پتہٕ پران، یِہوٚے، یہ وہ نہیں ہے۔ یہِ چھُنہٕ سُہ؟ بوٗزِو یہِ کیٛاہ۔ یِژٕے رژھ چھَنہٕ یہِ آیت۔ یہِ چھِ آیت، بٔڑ آیت۔ یا تِمن وننہٕ، یِم یِوان ٲسۍ در خدمت جناب محمد۔ ربِ کائنات دپان، یا ایھا الذین آمنوا، اے ایمان والیو، اگر پنُن ایمان چھُ بچاوُن، اگر پنُن ایمان چھُ مضبوٗط تھاوُن، لا ترفعوا اصواتکم فوق صوت النبی۔ تیٚلہِ مہٕ کٔرِو پننہِ آواز نبی سٕنٛزِ آوازِ ہیوٚر۔ سبحان اللہ۔ ادب تھٲیِو، ادب تھٲیِو خاص کر۔ اے میانہِ پروردگارا، یہِ کیٛاہ؟ دوٚپُن، ییٚمِس کلامِ رسول کلامس منٛز ادب روٗد، سُے چھُ اعلیٰ۔ کیٛاہ چھُ؟ کتھ کر، کتھ کر، سُہ کیٛاہ چھُ؟ اعلیٰ۔ ییٚمِس کلامس منٛز آواز کرنس منٛز قدر روٗد، ادب روٗد، در دربارِ رسول اکرم علیہ الصلوۃ والسلام، سُے چھُ اعلیٰ۔ ورنہ اگر کوتاہ بوٚڑ عالم تہِ آسہِ، شیخ الحدیث تہِ آسہِ، کوتاہ بوٚڑ مفتی اعظم تہِ آسہِ، ادبِ نبی آسٮ۪س نہٕ کچھ بھی نہیں ہے۔ تیٚلہِ چھُ سُہ ادبِ نبی چھُ کُنہِ۔ اَتہِ چھُ آواز، اپنی آواز کو پست رکھو، بات کرو گے آواز کو پست۔ میانہِ خدایا بیٚیہِ، ولا تجہروا لہ بالقول۔ ہو میانیو بندو، رب ونان پننٮ۪ن ایمان والٮ۪ن، ہو ایمان والیو، ولا تجہروا لہ بالقول۔ ییٚلہِ کلام کٔرِو، ییٚلہِ کتھ کٔرِو، کرٛٮ۪کہٕ مہ لٲگِو اَتہِ، زورٕ زورٕ مہ کٔرِو کتھ دربارِ محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ ادبُک تھٲیِو خیال، ادبُک تھٲیِو خیال، کیٛازِ چھُو دربارِ محمد رسول اللہ۔ اَتہِ پیوٚو جبریل امیٖنس ادبُک خیال تھاوُن، اَتہِ پیوٚو صاحب صٲبن ادبُک خیال تھاوُن، اَتہِ پیوٚو ملکن تہِ ادبُک خیال تھاوُن، اَتہِ پیوٚو کمن کمن جانہِ نثارن ادبُک خیال تھاوُن۔ یہِ تہِ ووٚن ژےٚ تہِ مےٚ پروردگارن، ولا تجہروا لہ بالقول۔ ییٚلہِ تُہۍ کلام کٔرِو، زورٕ زورٕ مہ کٔرِو اَتہِ کلام، زورٕ زورٕ مہ کٔرِو اَتہِ کلام کینٛہہ۔ کجہر بعضکم بعضا۔ رب ہیٚچھناوان یہِ تہِ میٛانیو بندو، یِتھ پٲٹھۍ تُہۍ أکِس اکھ سۭتۍ پانہٕ ؤنۍ کلام چھِو کران، یِتھ پٲٹھۍ تُہۍ أکِس اکھ چھِو آلو کران، یِتھ پٲٹھۍ تُہۍ أکِس اکھ چھِو آلو کران یا کلام کران، کجہر بعضکم بعضا، یِتھ پٲٹھۍ تُہۍ أکِس اکھ سۭتۍ کلام چھِو کران، یِتھ پٲٹھۍ مہٕ کٔرِو کلام جناب محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ پانہٕ ؤنۍ کِتھ پٲٹھۍ کٔرِو تُہۍ کلام، چلے گا؟ سُہ چلہِ، سُہ چلہِ، مگر یِتھ پٲٹھۍ مہ کٔرِو کلام کینٛہہ نبی پاکس سۭتۍ، یِتھ پٲٹھۍ تُہۍ پانہٕ ؤنۍ کلام کران چھِو، اَتہِ تھٲیِو آوازِ منٛز تہِ خیال، اَتہِ تھٲیِو کلامس منٛز تہِ خیال، یِتھ پٲٹھۍ تُہۍ پانہٕ ؤنۍ کلام کران چھِو، یِتھ پٲٹھۍ مہ کٔرِو تُہۍ نبی پاک علیہ الصلوۃ والسلام نِس دربارس منٛز کلام۔ اگر تُہۍ وۄنۍ اَمہِ منٛز بنے نہٕ کینٛہہ، ادب وٲلۍ بنے نہٕ کینٛہہ، آواز کم کرن وٲلۍ بنے نہٕ کینٛہہ، تُہۍ چھا توجہ مےٚ کُن؟ اَتہِ کلام کرنس منٛز ادب تھووُ نہٕ کینٛہہ، اَتہِ وۄتھنَس منٛز ادب تھووُ نہٕ کینٛہہ، اَتہِ بیٚہنَس منٛز ادب تھووُ نہٕ کینٛہہ۔ اگر تۄہہِ عملہٕ کۭژاہ تہِ آسن، اگر تُہۍ طوافِ کعبہ کرن وٲلۍ تہِ ٲسِو، اگر تُہۍ نماز پرن وٲلۍ تہِ ٲسِو، اگر تُہۍ تہجد گزار تہِ ٲسِو، اگر تُہۍ پانٛژھ ٹایم نماز پرن وٲلۍ تہِ ٲسِو، اگر تُہۍ زکوٰۃ دِنہٕ وٲلۍ تہِ ٲسِو، اگر تُہۍ ماہِ رمضان کہِ روزٕ تھاون وٲلۍ تہِ ٲسِو، مگر اگر نہٕ نبی صٲبُن ادب، ؤنِو، اگر نہٕ نبی صٲبُن، مگر ہر کُنہِ منٛز ادب، وۄتھنَس منٛز ادب، اَتہِ کلام کٔرِو تَتھ منٛز ادب، آوازِ منٛز ادب، اگر نہٕ اَتھ منٛز ادب اوسوٕ، اَہَن حظ، کیٛاہ چھُ رۄبہٕ تیٚلہِ دوٚپُن، أن تحبط أعمالهم، تُہنٛزٕ عملہٕ گژھن ضایع، تُہنٛزن عملن لگہِ نار، تُہنٛزٕ عملہٕ گژھن ضایع، تُہنٛزٕ عملہٕ گژھن برباد، مگر وأنتم تشعرون، مگر تُہۍ لگِوٕ نہٕ پَیی۔ تُہۍ لگِوٕ نہٕ پَیی۔ ہو، بوٚڑ مقام چھُ ادبِ محمد رسول اللہ۔ ادبِ نبی چھُ صلی اللہ علیہ وسلم سورُے چھُ۔ یہِ چھُے نہٕ کِہیٖنۍ چھُ۔ وۄنۍ چھا؟ سورُے گژھِ برداشت میانیو جوانو، مگر نبی پاک نبی بارن منٛز ہیٚکہِ نہٕ برداشت عاشقِ رسول کٔرِتھ کینٛہہ، صلی اللہ علیہ وسلم۔ أسۍ کرو ماضی کر کے برداشت کریں گے، کوئی گالی دے گا وہ بھی برداشت کریں گے۔ مگر سانٮ۪ن اولیاء، سانٮ۪ن صحابن، سانٮ۪ن اہلِ بیتن، سانٮ۪ن صحابن، سٲنِس رسول کریمس صلی اللہ علیہ وسلم سٕنٛدِس ذاتس منٛز اگر کوئی انگلی اٹھائے گا، کوئی علم سے بات کرنا چاہے گا، ہم علم سے بات کرنے کے لیے تیار ہیں، مگر کوئی جہالت سے جواب کرے گا، اوے فرمووُکھ، علم وٲلِس دِیِو علم سے جواب، اینٹ سے اینٹ کا جواب دو، پتھر والے کو پتھر سے جواب دو۔ اگر کانٛہہ انگلی کھڑا کرِ نبی پاک کی گستاخی منٛز، اس کی انگلی کاٹ کر زمین پر پھینک دو۔ سبحان اللہ۔ سُے گوٚو عاشق جناب محمد رسول اللہ۔ سُہ وقت مۄکلیو، سۄ دھوکہٕ بٲزی مۄکلے، تِم من گھڑت کہانی مۄکلے۔ تُہۍ پٔرِو ختم شریف تہٕ گرن منٛز، پتہٕ دٔپِو ختم چھُنہٕ کُنے، وہ بات ختم ہو گئی ہے، مجھے معاف کرنا۔ آپ لوگوں کے امام ہمارے محفل میں ہوتے ہیں، تو امام چھُ سانٮ۪ن محفلن منٛز ختم تہِ پران، پتہٕ ییٚلہِ نٮ۪بر نیران دپان، یہ کھٔزٕر کھیوٚن چھُ بدعت۔ بھائی کھایا کیوں؟ پھر پڑھا کیوں؟ اس محفل میں آیا کیوں؟ تو گستاخ رسول ہے، تو ایک نمبر منافق ہے، تو ابو جہل کا یار ہے، ساتھی ہے۔ پڑھتا کیوں ہے؟ تو کیا توجہ مےٚ کُن؟ مجھے معاف کرنا۔ یہِ ترنگی پالیسی چھنہٕ اسلامس منٛز، اسلامن مٲنمٕژ۔ یہِ ترنگی پالیسی چھِ منافقینو۔ تِمو منافقینو یِم شیطان ٲسۍ، یِم بدبخت ٲسۍ، یِم نبی پاکس پٔتۍ کِنۍ نماز ٲسۍ پران، پتہٕ ٲسۍ دپان ابو جہلس، وَإِذَا خَلَوْا إِلَىٰ شَيَاطِينِهِمْ قَالُوا إِنَّا مَعَكُمْ إِنَّمَا نَحْنُ مُسْتَهْزِئُونَ۔ ادٕ تمہِ سۭتۍ کیٛاہ گوٚو اَسہِ پٔر نبی پاکس پٔتۍ کِنۍ نماز؟ تمہِ سۭتۍ کیٛاہ گوٚو اَسہِ پٔر ژےٚ نِش بیٖٹھ، کھیوٚو تہٕ چیوٚو، أسۍ چھِ ابو جہلا توتہِ ژےٚ سۭتۍ۔ یہ نمازوں اور نماز پڑھنے والے کی نمازوں سے دھوکہ مت کھانا، کسی داڑھی والے سے دھوکہ مت کھانا، کسی عمامے والے سے دھوکہ مت کھانا، کسی پیر سے دھوکہ مت کھانا۔ سن لو میرے عزیزو، بزرگو، جوانو، أسۍ چھِ تِم عاشق رسول، جیسا ہم نبی کو ادب کرتے ہیں، تِم چھِ أسۍ مولوی نبیَس تہِ ادب کران۔ جیسا ہم دستگیر کو ادب کرتے ہیں، تِم چھِ أسۍ دستگیر صٲبنہِ جایہِ پاکس تہِ ادب کران۔ جیسا ہم کسی ولی کو ادب کرتے ہیں، تِم چھِ أسۍ ولی پاک سٕنٛزِ جایہِ مبارکس تہِ ادب کران۔ جیسا ہم کسی ولی کے بارگاہ، جہاں وہ اس کی قبر مبارک ہے، جیسا یِتھ پٲٹھۍ أسۍ تٔمِس ادب کران چھِ، تِتھ پٲٹھۍ چھِ أسۍ تِتھَے پٲٹھۍ تٔمۍ سٕنٛدِس عصائے مبارکس تہِ ادب، کیٛازِ اَتھ چھِ نسبت سٲنِس ؤلیَس سۭتۍ۔ تو چھا توجہ مےٚ کُن؟ مجھے معاف کرنا، یہ جماعت چلی گئی ہے۔ سنو، رب دپان ییٚمِس نہٕ نبی صٲبُن ادب، ؤنِو سٲری، ییٚمِس نہٕ نبی صٲبُن ادب روٗد، اوسُس نہٕ آواز کرنس منٛز، یا تَمہِ ساتہٕ وننہٕ ییٚمہِ ساتہٕ صحابہٕ صٲب ٲسۍ در وقتِ جناب محمد رسول اللہ۔ آؤ گے، آ کے جلدی واپس نکلنا، کہیں تمہارے وجہ سے نبی پاک علیہ الصلوٰۃ والسلام کو کوئی تکلیف مت پہنچے۔ ہے صحابو، اَتہِ چھُ واریاہ یِوان، آیِو، ملاقات کوٚروٕ، واپس نیٖرِو۔ زیادٕ ٹایم ٲسۍزیو نہٕ اَتہِ گُزاران، اَتھ نبیَس خیال گژھِ۔ یہِ چھا توجہ؟ وۄنۍ کیٛاہ کٔرِو؟ اَتہِ ییٚلہِ کَتھ کٔرِو، سۄ تہِ کٔرۍزیو نرم طریٖقہٕ سان۔ کرٛٮ۪کھا وٮ۪کھا دیٖزیو نہٕ زورا کینٛہہ۔ یِتھ پٲٹھۍ تُہۍ پانہٕ ؤنۍ کلام کران چھِو، تِتھ پٲٹھۍ کٔرۍزیو نہٕ نبی پاکس سۭتۍ کلام۔ اگر تۄہہِ یِتھ پٲٹھۍ کلام کوٚروٕ، زٲنِو تُہنٛدٮ۪ن سارنٕے عملن پیوٚو ڈونٛٹھ۔ تۄہہِ چھُو سُہ تیٚلی تُہنٛدٮ۪ن عملن ڈونٛٹھ پیوٚمُت، ییٚلہِ تۄہہِ یَوٕ دوٚپوٕ نبی تہِ روٗد نہٕ کُنی تہٕ نبی سُنٛد موے تہِ روٗد نہٕ کُنی۔ مےٚ دیٖزیو معٲفی، مےٚ دیٖزیو معٲفی۔ ہم بات کرتے ہیں، کہتے ہیں یہِ چھُ فتنہٕ تُلان۔ جب ہم وہ ممبر رسول پر چڑھ کے کہتے ہیں موے نبی چھُ کُنی، نعوذ باللہ، تِم چھِنا فتنہٕ بارس کینٛہہ؟ تِم چھِنا فتنہٕ بارس؟ تِم چھا محبت؟ ییٚمِچ توحیٖد دعوت دِوان؟ سُہ توحیٖد چھُ شیطانس چھُ ضروٗرت۔ توحیٖد گوٚو سُہ یتھ منٛز خدا آسہِ تہٕ رسول خدا آسہِ۔ توحیٖد گوٚو سُہ ییٚمِچ دعوت دِژ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ سنو، سنو، یہِ ادب چھُنہٕ ہنٛگ منٛگ آمُت، یہِ ادب چھُ دیُتمُت پانے ذاتِ ذوالجلال، ذاتِ پاکِ حضرتِ۔ میون ربِ کائنات دپان قرآن مجیدس منٛز، دوٚپُن ییٚلہِ آرڈر دیُت پروردگارن، آواز تہِ کٔرِو بس، کلام ییٚلہِ کٔرِو سُہ کٔرِو لَٹہِ، یِتھ پٲٹھۍ پانہٕ ؤنۍ کلام چھِو کران تِتھ پٲٹھۍ مہٕ کٔرِو نبی پاکس سۭتۍ۔ انا میانہِ خدایہِ تٔمۍ دوٚپُن، إن الذين يغضون أصواتهم عند رسول الله۔ دوٚپُن، بے شک چھِ نبی پاکس تِمٕے لوٗکھ ادب کران۔ بے شک چھِ، کتھ کر، کتھ کر، بے شک چھِ نبی پاکس تِمٕے لوٗکھ، بے شک چھِ نبی پاک سٕنٛز آواز نِش تِمٕے لوٗکھ آواز پنٕنۍ کم تھاوان۔ عند رسول اللہ، نبی پاکس نزدیٖک، یِہنٛدِس دربارس منٛز۔ اہن خدایہِ کٲم، دوٚپُن، أولئك الذين امتحن الله قلوبهم للتقوى۔ تِہنٛدۍ دِل چھِ پروردگارن برونٛٹھٕے چُنِتھ تھٲومٕتۍ۔ تِم چھِ پروردگارن تورے بنٲوِتھ تھٲومٕتۍ۔ تِم چھِ خداین اورے چُنمٕتۍ۔ ہے، یہِ چھُ فٲصلہٕ تتی گوٚمُت۔ یِمو دوٚپ، اَسہِ مون خدا، خدایس بغٲر مون نہٕ کانٛہہ۔ سُہ گوٚو شیطان۔ تِمو دوٚپ، اَسہِ مون خدا، تِم پیغمبر تہِ مٲنۍ۔ تِم گٔے اہل سنت والجماعت، تِم گٔے تِم عاشق رسول۔ یِمو خدا تہِ مون، خدایہِ سُنٛد تہِ مونُکھ۔ رب دپان، عام لُکھ نہ کرن نبی پاک سُنٛد ادب کینٛہہ، عام لُکھ نہ کرن نبی صٲبنہِ آواز کھۄتہٕ کم آواز کینٛہہ۔ نہ چھِ یِمن ادبس منٛز خیال، نہ چھِ یِمن وۄتھنس منٛز ادب، نہ چھِ یِمن بیہنس منٛز ادب، نہ چھِ یِمن کلامس منٛز ادب، بلکہِ کیٛاہ، یِم ادب کرن وٲلۍ آسن رسول پاکس، تِمن آسن ونان یِم گٔے مشرک، تِمن آسن ونان یِم گٔے منافق، تِمن آسن ونان یِم گٔے یہِ ٹولہٕ۔ نہ، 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 میانیو جوانو، رب دپان، أولئك الذين امتحن الله قلوبهم۔ رب دپان، یِہنٛدٮ۪ن دِلن چھُ اَسہِ امتحان کوٚرمُت، یِہنٛدۍ دِل چھِ اَسہِ منتخب کٔرمٕتۍ، یِہنٛدۍ دِل چھِ اَسہِ منتخب کٔرمٕتۍ یہِ تقویٰ، تقویٰ سۭتۍ، پرہیزگٲری سۭتۍ۔ یِمٕے بنٲے اَسہِ کیٛاہ؟ ادب کرن وٲلۍ جناب محمد رسول اللہ۔ وۄنۍ کتھ آو أتی جلدی؟ رۄبے دپان، یِم چھِ مےٚ اورے چُنمٕتۍ، یِم ادب کرن وٲلۍ آسن جناب رسول۔ سنو میانیو جوانو، میانیو بزرگو، ولا ولا میانہِ جوانو، میون رب دپان، لهم مغفرة وأجر عظيم۔ ژےٚ دوٚپُتھ کانٛہہ چھُ نٮ۪ماز پران، بس یُتُے چھُ دیٖن۔ ژےٚ دوٚپُتھ کانٛہہ یِہوٚے، یُتُے چھُ دیٖن۔ ماہِ رمضان تہِ روزِ زاین، یُتُے چھُ دیٖن۔ آ، یہِ کیٛاہ چھِ اسلامٕکۍ احکامات چھِ؟ أسۍ ہا ونو یِمن پنُن زُو، مگر گۄڈٕنیُک چیٖزا چھُ ایمان۔ ایمان ہا گوٚو محبت جناب محمد رسول اللہ، ایمان ہا گوٚو ادبِ نبی، ایمان ہا گوٚو ادبِ محمد رسول اللہ۔ ییٚمِس نہٕ ادبِ نبی آسہِ، تٔمِس کیٛاہ کرُن عبادتس؟ تٔمِس کیٛاہ کرُن نمازن؟ تٔمِس کیٛاہ کرُن تس؟ ییٚمۍ ممبرِ رسولن پٮ۪ٹھ گُستٲخی کٔر رسول پاکن، تٔمِس کیٛاہ ونُن؟ یہِ چھُ عاشق محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر میون رب دپان، لهم مغفرة وأجر كريم۔ دپان یِم وۄنۍ نبی صٲبٕنۍ ادب کرن وٲلۍ، یِہنٛدِ خٲطرٕ دپان رب، یِمن چھُ بخشش ہُنٛد وعدٕ، یِہنٛدِ خٲطرٕ چھُ اجر عظیم تیار کوٚرمُت ذاتِ پاکِ حضرت اللہ۔ یِہنٛدِ خٲطرٕ چھُ پروردگار اجر عظیم، یِم ادب کرن وٲلۍ آسن جناب محمد، وَن سا بڑی، صلی اللہ تعالیٰ علیہ۔ سنو میانیو جوانو، سورہ نور، آیت نمبر 2۔ قرآن سنو، قرآن پڑھو، عشق ڈھونڈو۔ نبی کا محبت ڈھونڈنا ہے، قرآن سے ڈھونڈو۔ عاشق رسول دوستو، یُس قرآن پرِ مگر تتہِ ژھانڈِ اما نبی صٲبُن محبت کتھ آیتس منٛز، عاشق نبی نہ گوٚو سُہ کینٛہہ۔ یُس قرآنس منٛز روزِ ژھانڈان، 6616 آیتو منٛز روزِ ژھانڈان، بہٕ وٕچھان نبی پاکس کتٮ۪ن روزِ کٔمی۔ نعوذ باللہ۔ بہٕ وٕچھان نبی پاکس کتٮ۪ن چھِ کٔمی روزان، مگر قرآن چھُ سۄ کتابہ، سۄ کتابہ ییٚتہِ نہٕ پروردگارن میٲنِس ٹٲٹھِس نبی صلی اللہ علیہ وسلم سُنٛد کٕہٕنۍ بے ادبی چھےٚ قرآنس منٛز نبی صٲبٕنۍ، کانٛہہ کٔمی چھَنہٕ پروردگارس۔ أمۍ ووٚن پروردگارن میٲنِس تاجدارس، اے میانہِ نبی، ژٕ چھُکھ سُہ نبی، وما هو علی الغیب بضنین۔ سُہ چھُنہٕ کانٛہہ علما یُس نہٕ خۄدایَن ژےٚ دیُتُے، ژٕ چھُکھ نہٕ غیب وننس منٛز بخیل یا رسول اللہ۔ میرے آقا مصلیٰ پہ نماز پڑھاتے رہے۔ اتی فرموون أکۍ صحابن، میانیو صحابو، میانیو صحابو، بہٕ چھُس نماز پرناوان، یِتھ پٲٹھۍ مےٚ برونٛٹھ کُن چھِ نظر، اہن حظ نظر چھے برونٛٹھ کُن۔ دوٚپُن، یِتھ پٲٹھۍ بہٕ برونٛٹھ کُن چھُس وٕچھان، یِتھَے پٲٹھۍ چھُس بہٕ پتھ کُن تہِ تمام پننٮ۪ن صحابن کُن وٕچھان۔ أزیُک جوان دُکانن پٮ۪ٹھ بیٚہوان، أزیُک عٲلِم، مُفسِر، بدکردار، منافق، یُس نبی صٲبنِس علمس ترکڑ لاگہِ، مجھے بتا کیا وہ بھی عالم ہے؟ وہ عالم کے کہنے کے لائق بھی نہیں ہے۔ کیازِ میون رب دپان قرآنس منٛز، لا تجعلوا دعاء الرسول بینکم کدعاء بعضکم بعضا۔ دوٚپُن، اَمہِ آیہِ مہٕ کٔرِو نبی تاجدارس آلو۔ اَمہِ آیہِ مہٕ کٔرِو۔ اَتہِ چھُ رب دپان، آلو کَرٮ۪کھ تہٕ کَمہِ آیہِ کَرَکھ، لولناین تہٕ کَمہِ آیہِ لولناین، آلو دِیَس تہٕ کَمہِ آیہِ دِیَس۔ دوٚپُن، ہو، مےٚ آوُن باقٕے پیغمبرن، ییٚلہِ آلو دیُتُم، أمِس دوٚپُم، وعلم آدم، أمِس دوٚپُم آدم، أمِس دوٚپُم نوح، أمِس دوٚپُم عیسیٰ، أمِس دوٚپُم موسیٰ۔ اَنان میانہِ خۄدایہِ پنہٕ۔ دوٚپُن، مگر ییٚلہِ نبی سٕنٛز وٲرۍ وٲژ، ییٚلہِ نبی سٕنٛز وٲرۍ وٲژ، أمِس دوٚپُن، یا ایھا المزمل، یا ایھا المدثر، یاسین والقرآن الحکیم، انک لمن المرسلین۔ اللہ اکبر۔ دوٚپُن، أمِس ہا چھُ ادبہٕ ہٮ۪وان، أمِس ہا چھُ ادبہٕ سان ناو ہٮ۪وان خۄدا، أمِس ہا چھُ مےٚ ادبہٕ وٲلۍ ناو تھٲومٕتۍ، تُہۍ تہِ کٔرِوس ادبہٕ سان آلو، تُہۍ تہِ لولٲیِو ادبہٕ سانٕے۔ اَوَے فرمووُن، لا تجعلوا دعاء الرسول بینکم۔ دوٚپُن، یِتھ پٲٹھۍ مہٕ کٔرِو نبی پاکس آلو، کدعاء بعضکم بعضا۔ یِتھ پٲٹھۍ تُہۍ أکِس اکھ چھِو آلو کران۔ کوٚتُو گٔے تِم ژورن دۄہن ہٕنٛدۍ نٮ۪ماز؟ کوٚتُو گٔے تِم گنہٕ سکالر؟ کوٚتُو گٔے تِم ان پڑھ سکالر؟ یِمو دوٚپ، یُتھ أسۍ تہِ تیُتھ چھُ نبی تہِ، نعوذ باللہ۔ بہٕ چھُس دپان، میانہِ خۄدایا، نہ دِنَے کٲنٛسہِ گُنجٲیشا دٲو، یہِ نَے شہاب صٲب اوس زاوُن، یہِ نَے صدیق اکبرن زاوُن، یہِ نَے عمر فاروق اعظمن زاوُن، یہِ نَے عثمان ذی النورین زاوُن، یہِ نَے علی المرتضیٰ زاوُن، یُتھ ژٕ چھُکھ تیُتھے چھِ أسۍ تہِ یا رسول اللہ۔ مگر یاد چھُ، 1445 ہجری میانیو جوانو، 1450 ؤری آ گئے پاتھ، یا چھُ ٲخر زمان، جس میں نبی کا علم تولا جا رہا ہے۔ یتھ منٛز وننہٕ چھُ یِوان، یُتھ نبی تیُتھ چھِ أسۍ تہِ، یُتھ نبیَس پزِ نعوذ باللہ، بلکہِ کتابن منٛز آو لیکھنہٕ، یُتھ تُہۍ بٔڑِس بٲیِس ادب چھِو کران، یُتھُے کٔرِو نبیَس۔ نعوذ باللہ۔ کون کمپرومائز کرنا چاہتا ہے؟ اگر بھائی بھی ہو، باپ بھی ہو، وہ اپنا کیوں نہ ہو، گستاخ رسول ہے، کوئی رشتہ نہیں ہے۔ یہ میں کہتا ہوں، یہ میں نہیں کہہ رہا ہوں، یہ صدیق نے کہا ہے۔ صدیق کیا بات ہے؟ دوٚپُن، غزوہ بدر لوٚگ، اَکٮ۪ن چھُ نیٚچوٗ، بیٚیَن چھُ مول۔ سبحان اللہ۔ ایک سائیڈ باپ ہے، دوسری طرف بیٹا ہے۔ مگر مول چھُ صدیق اکبر نبی صٲبس سۭتۍ، نیٚچوٗ چھُ عبدالرحمان ابو جہلس سۭتۍ۔ اے جوانا، سن، سن عشق مصطفیٰ کسے کہتے ہیں، سن محبت نبی کسے کہتے ہیں، سن ادب نبی کسے کہتے ہیں۔ اَسہِ تھوٚو نہٕ زانٛہہ، ہم نے جو بات کہی بلا ٹوک کہی۔ اَسہِ دوٚپ ختم شریف چھُ، پران چھُ۔ تۄہہِ دوٚپوٕ چھُیی نہٕ، پران چھُ۔ تُہۍ چھِوا توجہ مےٚ کُن؟ پران چھِو۔ تۄہہِ دوٚپوٕ خۄدایَس بغٲر کرِ نہٕ کانٛہہ کینٛہہ، ہاں؟ مگر پتہٕ چھِو گژھان تہِ، پتہٕ چھِو لاران تہِ، پتہٕ چھِو پران تہِ۔ آپ میں دکھاؤ کون سچا ہے۔ آپ مجھے ایک دکھاؤ، کوئی آپ امام دکھاؤ جو تمہارے مسجد میں ہے، کسی مکتبہ فکر کا ہے، سُہ چھُ وٕنکیٚس تہِ ختم شریفن منٛز شریٖک، نٮ۪بر نیران پتہٕ چھُ بدعت۔ کون سا بدعت ہے؟ پہلے کام کر رہا ہے، اس کے بعد بدعت بولا جا رہا ہے۔ کس بات کو بدعت بولا جا رہا ہے؟ سنو، اَکٮ۪ن چھُ صدیق، سنو، اَکٮ۪ن چھُ صدیق، بیٚیِن چھُ عبدالرحمان، جنگِ بدر لوٚگ۔ اَتہِ آو ابو بکر صدیق نِکی سٕنٛز تلوارِ تل۔ کتھ تل؟ أمۍ ترٛوو یَلہٕ۔ توجہ، أمۍ ترٛوو یَلہٕ۔ جنگِ بدر گوٚو، رٮ۪تھ گوٚو مٔنٛزۍ، رٮ۪تھ گٔے مٔنٛزۍ۔ کوٗت کالا گوٚو؟ عبدالرحمان اوٚن ایمان، رضی اللہ۔ ییٚلہِ ایمان اوٚن، اَتی ووٚنُکھ دوٚپمَس، دوٚپُن، مالیو، ہا میٛانہِ مالیو، دوٚپُن، وَن گوٚبرا، کیٛاہ چھُے وَنُن؟ دوٚپُن، ژٕ کَتہِ آسَکھ آز؟ ژٕ نَے آسَکھ آز کُنی۔ ہتا دٔلیٖل کیٛاہ؟ دوٚپُن، ژٕ آیَکھ نا جنگِ بدر تہٕ جنگِ بدر کِس مٲدانَس منٛز میٛانہِ تلوارِ تل۔ مگر مےٚ زون ژٕ چھُکھ مےٚ مول، میں نے چھوڑ دیا۔ میں نے چھوڑ دیا یہ جان کر تو میرا باپ ہے۔ مگر صدیق کا جواب سنو۔ ؤنِو سا یا رسول اللہ۔ صدیق اکبر کا جواب سن لو۔ دوٚپُن، او ژےٚ ترٛووتھس بہٕ یَلہٕ۔ بہٕ اوسَے ژےٚ مول تہٕ مول ترٛووُتھ یَلہٕ۔ اگر ژٕ آیَکھ میٛانہِ تلوارِ تل ٹُکرٕ کرہَے، ٹُکرٕ کرہَے، چھوڑتا نہیں، سر جسم سے الگ کرتا۔ دوٚپُن، مگر میٛانہِ بابہٕ کیٛازِ؟ دوٚپُن، ژٕ اوسُکھ نا گُستاخِ محمد رسول اللہ۔ دیٖنن مون، گُستاخی مون، نبی صٲبنہِ گُستاخی مون۔ اپنا ہو یا پرائی ہو۔ چھا توجہ مےٚ کُن؟ نہ، شاید چھُنہٕ کَتھ فِکرِ تران۔ اپنا ہو یا پرائی ہو، بھائی ہو کیوں نہ ہو۔ ہمسایہِ سٕنٛدِ برکت ہے۔ اپنا بھی کوئی ہو، میں کہہ رہا ہوں، اپنا بھی کوئی ہو، ہم اس کے ساتھ بھی رشتہ نہیں رکھتے، کیونکہ صدیق اکبر کا کلام ہے۔ کس کا کلام ہے؟ ؤنِو سٲری، صدیق۔ عشقِ رسولس منٛز چھُنہٕ چلان پنُن، اَتہِ چھُنہٕ چلٲنی۔ صاحب صٲب اکھ دوٚپ، مےٚ حظ چھُ موج تُہٕنٛدِس بارس منٛز ونان بربول، بہٕ ژھٕنان سا قتل کٔرِتھ، بہٕ چھُس راتھ چہِ ژورِ، مےٚ چھا اجازت بہٕ کرن سا قتل یا رسول اللہ؟ کیٛاہ کرن؟ تُہٕنٛدِس محبتس منٛز یا رسول اللہ، وہ آپ کے بارے میں برا بھلا کہتی ہے۔ مگر نبی صٲب کوٚر دعا، بخش اللہ تعالیٰ ہن ایمان تہٕ بچے۔ تُہۍ چھا توجہ مےٚ کُن؟ وۄنۍ کیٛاہ چھُ اَتہِ محمد رسول اللہ صلی اللہ علیہ وسلم؟ سنو، سنو میانیو جوانو، میانیو بزرگو، میانیو دجو عزیزو، صلح حدیبیہ موقع۔ مگر پتہٕ بوٗزِو حدیث مبارک، عن انس رضی اللہ تعالیٰ عنہ، لقد رأیت رسول اللہ، یہِ وَنہٕ بہٕ تٔمِس اَن پڑھ جٲہِل سکالرس یہِ خبر۔ تُہۍ ما ٲسِو تِم سکالر زانان، وہ ان کے ان کو سکالر جانے۔ تُہۍ چھا مےٚ کُن؟ اَسہِ نِش یُس عاشقِ رسول آسہِ نا، سُہ کیٛازِ آسہِ نہٕ اَن پڑھ بُتُل، تٔمۍ سُنٛد بوٗٹھ کلس پٮ۪ٹھ تھوٚد۔ کیٛاہ تُلس؟ مگر ییٚلہِ وفاداری نبی آسہِ، سُہ وَنہِ نبی سُنٛد موج چھُ کُنی تہٕ پتہٕ ٲسِن یِتھ پٲٹھۍ اَتھٕ دٲرِتھ، بھائی اپنی باپ کی خبر لو۔ تھانوی صاحب کی خبر لو، امداد اللہ مہاجر مکی صاحب کی خبر لو، مولانا زکریا شیخ الحدیث صاحب، جس نے فضائل اعمال لکھے، اس کی خبر لو۔ کیا بک رہا ہے؟ تجھے پتا کیا ہے موئے نبی کیا ہے؟ تجھے پتا کیا ہے کہ نبی علیہ الصلوٰۃ والسلام کے موئے مبارک کے سامنے کتنا ادب کرنا ہے؟ یہ احادیثوں سے پڑھو۔ تُہۍ چھا مےٚ کُن سٲری؟ مجھے معاف کرنا، مجھے معاف کرنا۔ تیٚلہِ گژھِ تَمہِ ساتہٕ تِمن لگام دِنۍ۔ جب وہ بات کہتے ہیں، ان کو لگام دو۔ اَسہِ چھُ ضروٗری پٮ۪وان جواب دیُن، کیونکہ أسۍ چھِ عاشقِ محمد رسول اللہ۔ مےٚ ووٚن گۄڈَے، أسۍ کرو لیٚکھ برداشت، تھۄکھ لایق آسہِ سۄ کرو برداشت۔ تُہۍ چھِوا مےٚ کُن سٲری؟ مگر نبی صٲبٕنۍ گُستٲخی گژھِ نہٕ اَسہِ برداشت، ؤلین ہٕنٛز گُستٲخی گژھِ نہٕ برداشت۔ مےٚ ووٚن گۄڈَے، یُتھ أسۍ نبیَس چھِ کران، ادب کران، تیُتھ چھُ تٔمۍ سٕنٛدِس مویَس تہِ ادب۔ یُس أسۍ أکِس وقتہٕ کِس ؤلِیَس چھِ ادب کران، تیُتھ چھُ تٔمۍ سٕنٛدِس عصائے شریفَس سۭتۍ ادب کران، کیونکہ اس کو اسے نسبت ہے۔ اب بتاؤ گے بھائی وہ کیسے؟ تُہۍ ؤنِو وۄنۍ سُہ کِتھ پٲٹھۍ؟ بہٕ چھُس دَپان، واللہ پَتہٕ ووٚن، گۄڈٕ بوٗزِو حدیث مبارک، حضرت انس بن مالک چھُ روایت۔ ؤنِو اَکہِ پھِرِ سٲری یا رسول اللہ۔ تُہۍ تھوڑا یہِ ہینگ یہِ رَس۔ انس بن مالک چھُ روایت کران، دوٚپُن، مےٚ وُچھ محمد رسول اللہ۔ کتھ سمجھ؟ مےٚ وُچھ محمد۔ انس کیٛاہ؟ دوٚپُن، والحلاق یحلق ویتابع به اصحابہ۔ یوٗتاہ کتھ ونان؟ طواف کرنس۔ کتھ ونان؟ ہے ون بھائی جوانا، جوانا، ماجہِ پننِس ایمانس داغ، کس ونان چھُکھ؟ اگر حنفی چھُکھ نا، حنفی، حنفی روز۔ بدل کیٛاہ سا چھُکھ تی روز۔ ہاں؟ یک رنگ ہو جا، دو رنگی مت بن۔ یِم ٲسۍ منافقین تہِ، تِم ٲسۍ دو رنگی۔ تِم ٲسۍ أکسٕے پلوٹِس پٮ۪ٹھ، تِم ٲسۍ ہوٚتہِ نبی صٲبس سۭتۍ، ہوٚتہِ ابو جہلس سۭتۍ۔ تہِ ہن مہٕ کر، تِمن دوٚپُے رۄبِ کائناتن، وما هم بمؤمنین، یِم چھِنہٕ مومن، یعنی دِلن منٛز نہٕ محبت چھُ جناب محمد رسول اللہ۔ اللہ اکبر۔ نبی مالک دپان نبی پاک وُچھ، مگر نبی پاک چھُ وقتہٕ کِس وۄستس نِش۔ کس نِش؟ ؤنِو۔ وۄستہٕ نٲیِد کٲشِر پٲٹھۍ۔ کٲشِر مےٚ ما گژھِ دَبی معٲفی دیٖزیو۔ نٲیِد صٲب چھُ نبی علیہ الصلوۃ والسلامس سرِ مُبارکُک موے سنبھالان۔ کیٛاہ سنبھالان؟ کتھ کٔرِو، کتھ کٔرِو سٲری، کیٛاہ سنبھالان؟ انس رضی اللہ تعالیٰ عنہ پتہٕ کیٛاہ دٔلیٖل؟ دوٚپُن، وَیُطَافُ بِہِ أَصْحَابُهُ۔ مگر اصحاب صٲب چھِ نبی پاکس أنٛدۍ أنٛدۍ پھیران۔ آہا، آہا۔ ہاں، کھٔسِن جوش ہیٚتہِ مِمبرن تَنہٕ پٮ۪ٹھ۔ مےٚ پَران۔ انجینئرس چھِ پنٕنۍ کٲم، مکانس اگر گوس کُنہِ جایہِ، یہِ کیٛاہ چھِ وَنان، نقشہ سیوٚد تہٕ گوس، نہ گٔے سُہ تہِ غلط گوس، پتہٕ چھُس نوٚو دیُن۔ وہ اپنا کام کرے، اپنے کام کے ساتھ کام رکھے۔ وۄنۍ اگر تٔمِس یَتھ تَلَس چھُ وَسُن، گۄڈٕ پَزِ تٔمِس تیٚلہِ ادبِ نبی ہیٚچھُن۔ شاباش، ادبِ نبی۔ دَپان یِم صحابہٕ صٲب چھِ نبی پاکس أنٛدۍ، نٲیِد صٲب چھُ سنبھالان بوے جناب محمد۔ فما يريدون أن تقع شعرة إلا في يد رجل منهم۔ اے انس رضی اللہ تعالیٰ عنہ، یِم صحابہٕ صٲب چھِ نبی پاکس أنٛدۍ أنٛدۍ پھیران۔ دوٚپُن، یِم دَپان نبی صٲبُن کانٛہہ موے گوٚژھ نہٕ زٔمیٖنَس پٮ۪ٹھ پتھر پیوٚن۔ کتھ پٮ۪ٹھ؟ ہے، کتھ کر سا۔ وۄنۍ سا، یِمن چھُ ژےٚ تُہی یوت نہٕ بٔچِتھ آسان۔ لۄکٹٮ۪ن لۄکٹٮ۪ن ترٛووُکھ زال۔ تِمن ژاے زال، ترٛووُکھ تِمن۔ وۄنۍ یُس اکھ خبردار چھُ نا، ییٚمِس پتہ چھُ سورُے ایمان چھُ خدا تہٕ خداے سُنٛد محبت نبی، تٔمِس چھُنہٕ پوشان۔ نہ، نہ۔ یہِ بُزرگ 100 وُہُر، 50 وُہُر، 60 وُہُر، أمِس آسہِ نہٕ کانٛہہ سا، یہِ چھُ ماننہٕ خٲطرٕ تیارٕے۔ أمِس ٲسۍ تِم راتھ دۄہ پران۔ بوٚڑ بار سکالر مفتی اعظم ییٚتہِ نہیں مانے گا، اسے پتہ ہے حقیقت کیا ہے، حقیقت کیا چھُ۔ بہٕ کَتہِ آیہِ چھِ لوناوان جناب محمد۔ کٲشِر پٲٹھۍ پَرُن حالات برائے مہربٲنی، پٔتۍ کِنۍ چھِ حمامس منٛز کھڑا۔ توجہ۔ دَپان یِم چھِ دَپان، کانٛہہ نبی صٲبُن موے گوٚژھ نہٕ زٔمیٖنَس پٮ۪ٹھ پَتھر پیوٚن۔ اَہَن حظ، پَتہٕ کیٛاہ دٔلیٖل؟ دوٚپُن، أن تقع شعرة إلا في يد رجل منهم۔ اور موضوع توجہ۔ یِم صحابہٕ صٲب چھِ تَوَے نبی پاکس أنٛدۍ أنٛدۍ پھیران۔ ہاں۔ پلیز، پلیز۔ یہِ کٔرِو پانے سب پگاہ توجہ۔ یِم صحابہٕ صٲب یہِ نبی پاکس أنٛدۍ أنٛدۍ تَوَے پھیران۔ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ غمزدہ دیو صدا زنیرنائی مدا پان بوزان چھُے رسول خدا صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ اَسہِ کُن کر اکھ نظر مزاق چشم غمو دا دیو گچی تتوال گلی صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ وۄنۍ پوٚر خالی یِہوٚے، یُس تھانوی صٲبن ووٚن مکتبِ فکر دیوبند، دوٚپُن، یا شفیع العباد خذ بیدی انت فی الاضطرار مدعا۔ خبر تۄہہِ یِیہِ وۄنۍ کٲشُر یہِ عربی سمجھ، وۄنۍ بوٗزِو اردو پٲٹھۍ، کوٚر اَسہِ پانے تفصیٖل۔ دوٚپُن، دستگیری کیجیے میرے نبی، کشمکش میں تم ہی ہو میرے ولی، صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ تھانوی صٲب ییٚلہِ آلو کٔرِتھ نبیَس سُہ گوٚو توحیٖد۔ ییٚلہِ ژٕ تہٕ بہٕ آلو کرو، سُہ گوٚو شرک۔ بھائی، بھائی، یہ فیکٹری بنی کہاں سے؟ ہم کو بھی ایک فیکٹری دے کے، ایک فیکٹری کی مشین دو، ہم بھی فتویٰ لگائیں گے کسی کا۔ دوٚپُن، دستگیری کیجیے میرے نبی، کشمکش میں تم ہی ہو میری۔ دوٚپُن، میانہِ نبیا، اتھ رٔٹ کرتم یا رسول اللہ۔ مگر نبی صٲب چھُ امہِ ساتہٕ مدیٖنس منٛز، پننِس قبرِ مبارکس منٛز۔ تھانوی صٲب چھُ پننہِ وقتہٕ آلو، پتہٕ کیٛاہ چھُ ونان؟ کشمکش میں تم ہی ہو میری۔ مےٚ حض چھِ موتٕچ گٔر یا رسول اللہ۔ موت چہِ کشمکش منٛز چھُکھ مےٚ وۄنۍ ولی۔ ولی مینز گوٚو، موت چہِ کشمکش منٛز چھُکھ مےٚ وۄنۍ ژٕے مددگار یا رسول اللہ۔ اگر نبیَس مدد منٛگُن ناجٲیز اوس، تھانوی صاحب اتنے بڑے محدث تھے، کیوں مانگی؟ صحیح، صحیح۔ بے شک۔ کیوں مانگی؟ یہ فتویٰ کی مشین کہاں پڑی ہے؟ کہاں ہے؟ لڑائی، جھگڑے، فتنے، فساد، ہم جب حق بولتے ہیں، نہیں، وہ نہیں۔ سنو، سنو عزیزو، بہٕ اوسُس عرض کران، نبی صٲبَس چھُ یِوان موے سنبھالنہٕ، توجہ۔ سعد صٲب چھِ رَٹان پنٕنۍ دستہِ مُبارک تَل، موے چھِنہٕ دِوان پتھر پٮ۪نہٕ۔ اللہ اللہ، زٔمیٖنَس پٮ۪ٹھ گژھِ نہٕ پیوٚن موے مُبارک جناب محمد۔ سنو، سنو میانیو جوانو، میانیو بزرگو، صلح حدیبیہ کا موقع چھُ، صلح حدیبیہ موقع۔ عروہ بن مسعود سُہ قریشو لوکو ییٚلہِ سُہ اتی ووت دربارِ محمد رسول اللہ۔ یہِ قریشو ہٕنٛدِ طرفہٕ، منافقو ہٕنٛدِ طرفہٕ کوٚت؟ در خدمت جناب رسول۔ ہے توجہ عزیز نوجوان، توجہ، بلاے لگے، بلاے لگے، بلاے لگے، پلیز۔ دَپان، عروہ بن مسعود آو، تُہۍ چھا مےٚ کُن؟ اَتہِ ییٚلہِ واپس گوٚو، مگر اَتہِ وٕچھُن تعظیٖم کران صاحب صٲب در خدمت جناب محمد۔ تعظیٖم چھُوا پَے کَمہِ آیہِ ٲسۍ کران؟ وٕچھ کَمہِ آیہِ ٲسۍ کران۔ عروہ بن مسعود دَپان، ییٚلہِ یورٕ گوٚو، اَتی ووت واپس، أمِس قریش کِس سرگروَس پنٛنٮ۪ن یار۔ مےٚ گوٚو، قریش کیو لوٗکو، مےٚ حض چھُ وٕچھمُت واریاہَن عزت، مےٚ حض چھُ وٕچھمُت واریاہَن ادب، مگر یُتھ وٕچھُم نہٕ کٲنٛسہِ ادب، یُتھ صحابہ وٕچھُم ادب کران رسول کریٖمس۔ نہ کِتھ پٲٹھۍ؟ دوٚپُن، سُنو، سُنو، نبی پاکو کوٚر وضو مبارک، آ نہٕ کوٚرُکھ، پتہٕ کیٛاہ دٔلیٖل؟ دوٚپُکھ، یِم آبہٕ قطرٕ وضو مبارکٕکۍ پتھر ٲسۍ ہٮ۪وان پیوٚن، یِم صحابہ ٲسۍ پنٕنۍ اتھٕ تر یعنی پیاران، یِم ٲسۍ نہٕ وضوُک آب تہِ دِوان نبی پاکس زٔمیٖنس پٮ۪ٹھ پٮ۪نہٕ۔ ادا یُتُے نہٕ کینٛہہ، ییٚلہِ نبی پاک لبہِ دہن پتھر ترٛاوان ٲسۍ، وَن سا بھائی، کیٛاہ ٲسۍ ترٛاوان؟ یِتھے کٲشِر پٲٹھۍ تھۄکھ وَنان، تھۄکھ وَنان، یِہوٚے لبہِ دہن چھِ ترٛاوان پتھر جناب محمد رسول اللہ۔ اہن حض دٔلیٖل، دَپان صحابہ ٲسۍ یِوان، یِم ٲسۍ پنٕنۍ دستہِ مُبارک تَلہٕ لاگان، نبی صٲبُن لعاب ٲسۍ رَٹان، کٲشِر پٲٹھۍ تھۄکھ ٲسۍ رَٹان پننٮ۪ن دستہِ مُبارکن منٛز تہٕ پتہٕ ٲسۍ پننٮ۪ن روین ملان۔ ژٕ چھُکھا دَپان تبرکات کیٛاہ گٔے؟ ژٕ چھُکھا دَپان تعظیٖم کیٛاہ گوٚو؟ ژٕ چھُکھا دَپان ادب کیٛاہ گوٚو؟ یُتُے نہٕ کینٛہہ میٛانیو جوانو، میٛانیو عزیٖزو۔ دَپان ییٚلہِ نبی پاک ریشس مُبارکس کنگھی شریٖف دِوان اوس، اگر کانٛہہ موے اوس یِوان پتھر لایہِ، صحابہ ٲسۍ نظر تھاوان، پتھر گوٚژھ نہٕ کانٛہہ موے پیوٚن۔ یِم ٲسۍ اتھٕ داران، نبی صٲبُن موے ٲسۍ پننٮ۪ن اتھن منٛز رٹان۔ یُتُے نہٕ کینٛہہ، دَپان نبی پاک ییٚلہِ پننٮ۪ن صحابن حُکم اوس دِوان، یِم صحابہ ٲسۍ یکدم کھڑا گژھان۔ یُتُے نہٕ کینٛہہ، او قریش کیو لوٗکو، ہتا یِم حض چھِ تِم صحابہ، یِم ییٚلہِ نبی پاکس کتھ ٲسۍ کران، کتھ ٲسۍ کران، پنٕنۍ روے ٲسۍ بۄن کُن ترٛاوان، روے ٲسۍ نہٕ تھوٚد تُلان کینٛہہ، بستہٕ آوازِ منٛز ٲسۍ آلو کران جناب رسول کریٖمس ادبہٕ سان، محبت سان، اخلاص سان۔ ییٚلہِ یہِ واپس گوٚو، یورٕ سوٗز وۄنۍ نبی پاکن عثمان ذوالنورین۔ ییٚلہِ عثمان ذوالنورین یورٕ گوٚو، أمِس ووٚن قریشو لوٗکو، ہا، کیٛاہ کرنہِ آکھ؟ دوٚپُن، بہتر گوٚو، اگر صلاح کرو تہٕ بہترٕے روزِ۔ یہِ ووتُکھ واپس، اور یِم قریشٕکۍ لوٗکھ، ہے، اَسہِ دیٖتو طوافِ کعبہ کرنہٕ۔ قریشٕکۍ لوٗکھ دَپان، وَلہٕ پَتہٕ وٕچھو کیٛاہ کَرو۔ وۄنۍ چھُکھ آمتُے، مگر گۄڈٕ کر طوافِ کعبہ۔ دوٚپُن، مےٚ کیٛاہ کَرُن تَتھ طوافِ کعبَس؟ سُہ گوٚو تۄہہِ مُبارک۔ مےٚ کیٛاہ کَرُن تَتھ طوافِ کعبَس، یَتھ نہٕ مےٚ سۭتۍ آسہِ محمد رسول اللہ؟ مجھے نبی نے بھیجا ہے، میں طواف کرنے نہیں آیا ہوں، نہ مجھے طواف کرنے کی کوئی ضرورت ہے۔ جس طواف میں میرا آقا مجھے ساتھ نہ ہوگا، وہ طواف کرنے کی کوئی ضرورت نہیں ہے۔ سبحان اللہ۔ توجہ چھا مےٚ کُن؟ 2 بجے چھِ وۄنۍ نماز پٔرِتھ، یہِ؟ ؤنِو سٲری یا رسول اللہ۔ ؤنِو بیٚیہِ محبتن یا رسول اللہ۔ اَتھ چھِ وَنان ادبِ نبی۔ کیٛاہ چھِ وَنان؟ زٕ وَنَے کیٛاہ چھِ وَنان؟ ادبِ نبی۔ ودا پرے۔ عاجز بوز۔ اللہ اکبر۔ کیٛاہ کیٛاہ ہیٚچھنٲے میٲنۍ ٹٲٹھۍ پیغمبر جناب محمد۔ دپ یہِ نبی ونہِ تہِ چھُ بنہِ۔ تہِ چھُ۔ بہٕ اوسُس عرض کران، نبی صٲبس چھُ اختیار تہِ عطا کوٚرمُت ذاتِ ذوالجلال، ذاتِ پاکِ حضرتِ۔ سنا میانیو جوانو، میانیو بزرگو، مےٚ چھُ بار بار تۄہہِ ووٚنمُت، رۄبِ کائنات دپان قرآنس منٛز، انما ولیکم اللہ، تمہارا پہلا مددگار خدا ہے۔ کون ہے؟ بھائی بولو کون ہے؟ ولی مددگار چھُو تۄہہِ خدا ورسولہ۔ تمہِ پتہٕ چھُو تۄہہِ اختیار دیُتمُت خداے رسول کریمس، میانہِ نبی ورسولہ، ژٕ بنوومکھ ولی، ژےٚ دیُتمے اختیار، ژٕ بنوومکھ مدد کرن وول، ژٕ بنوومکھ سپر پاور۔ والذین آمنوا، یِم متقین تہِ بنٲے مےٚ تُہنٛدۍ مددگار۔ جب خدا نے یہ کلام قرآن میں فرمایا ہے، اس کلام جب قرآن میں موجود ہے، أسۍ کیٛازِ دَپو ہُہ گوٚو نہٕ کُنے، یہِ گوٚو نہٕ کُنے۔ سٲلِم سُنو، میانیو عزیزو، میانیو بزرگو، دعوتس پٮ۪ٹھ چھُ میون ٹوٹھ نبی حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَتہِ چھُ بیٛاکھ شخصا، أمۍ لوگ کھوورِ اَتھٕ بتہٕ کھیوٚن۔ کَمہِ اَتھٕ؟ ؤنِو سٲری، کَمہِ اَتھٕ؟ سُنو، سُنو، سُنو میانیو جوانو، ییٚلہِ کھوورِ اَتھٕ بتہٕ لوگُن کھیوٚن، نبی پاکو فرمووُس، ہو جوانا، ہو شخصا، شریعتس خلاف گوٚو، دٔچھنہِ اَتھٕ کھےٚ، کھوورِ اَتھٕ مہٕ کھےٚ کینٛہہ۔ کٔمۍ ووٚنُس؟ ہے، کتھ کر سا۔ نبی پاک علیہ الصلوۃ۔ اہن حظ، تاج نبی۔ وٕچھِو کیٛاہ ووٚنُس۔ دوٚپُن، میانہِ محبوب صلی اللہ علیہ وسلم، بہٕ نہ حظ چھُس ہٮ۪کان دٔچھنہِ اَتھٕ۔ ؤنِو سٲری، بہٕ چھُس ہٮ۪کان۔ مگر ییٚمۍ آقا نامدارن ووٚنمُت اوس، بہٕ چھُس تِتھَے پٲٹھۍ پتھ کُن وٕچھان، یِتھ پٲٹھۍ بہٕ برونٛٹھ کُن وٕچھان چھُس، تِتھَے پٲٹھۍ چھُس۔ آنکھیں پیچھے نہیں ہے، گردن مبارک پر کوئی آنکھ نہیں ہے، سر مبارک پر آنکھیں نہیں ہے، مگر یِتھ پٲٹھۍ برونٛٹھ کُن وٕچھان، تِتھ پٲٹھۍ چھُس پتھ کُن وٕچھان۔ آز چھُ سٲیِل سوال کران، دوٚپُن، بہٕ نہ حظ چھُس ہٮ۪کان کھوورِ اَتھٕ کھٮ۪تھٕے۔ میٲنۍ تاجدارن ییٚلہِ یہِ بوٗز، دوٚپنَس، بلا ولا جوانا بو، کیٛاہ فرموو نبی پاک علیہ الصلوۃ والسلام؟ قال، اتیت النبی، میٲنۍ تاجدارن فرمونس صلی اللہ علیہ وسلم، قال، وروى اسامہ ابن شریک۔ اللہ اکبر۔ ابن شریک رضی اللہ عنہ کہتے ہیں، اما یِم کیٛاہ ونان، یِم کیٛاہ ونان؟ نبی پاکو فرمووُس، نیر، نیر، یا تہٕ ژٕ ما چھُکھ ہٮ۪کان دٔچھنہِ اَتھٕ کھٮ۪تھٕے کینٛہہ۔ اب مرنے کے دن تک تو کبھی نہیں دائیں ہاتھ سے کھا پائے گا۔ مگر یہِ اوس ہٮ۪کان کھٮ۪تھ دٔچھنہِ اَتھٕ، مگر آزمٲیش کٔرٕن نبی پاکس۔ ییٚلہِ نبی پاکن فرمووُس، مرنہٕ کِس دمس تام ہٮ۪کہٕ نہٕ وۄنۍ ژٕ دٔچھنہِ اَتھٕ کھٮ۪تھ کِہیٖنۍ۔ فرماوان پتہٕ اوس یہِ کوٗشِش کران پنُن اَتھٕ تھوٚد تُلنُک، بلاگا یہِ ٲسس گوٚن، مگر واے، یہِ اوس گۄڈٕنِچی بالہِ آوُٹ گوٚمُت۔ چھا توجہ؟ سٲری چھِوا ییٚتہِ؟ ؤنِو اَکہِ محبت یا رسول اللہ۔ اکبر فرمو، حدیث مبارک، قال اتیت النبی، صحابہ صٲب آے در خدمت جناب محمد اسامہ بن شریک، دپان اصحاب رسول چھِ نبی صٲبنہِ دربارس منٛز یِتھ پٲٹھۍ۔ کِتھ پٲٹھۍ؟ تُہۍ چھا توجہ؟ اہن حظ، کِتھ پٲٹھۍ؟ فرموو، کأنما علی رؤوسہم الطیر، زن چھِ یِہنٛدٮ۪ن سرِ مبارکن پٮ۪ٹھ جانور بِہِتھ، امہِ آیہِ چھِ یِم ادبہٕ سان بِہِتھ در خدمت رسول پاک علیہ الصلوۃ والسلام، مگر یِمن جانورن باسیو شاید چھِ أسۍ کنٮ۪ن پٮ۪ٹھ بِہِتھ۔ شاید چھِ أسۍ۔ یہِ اوس صحابہ صٲبن ادب جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ لہذا کوشش کٔرِو ادبِ رسول ہیٚچھِو، احترام بنن کرن وٲلۍ بٔنِو، اَمِچ دعوت چھُو دِوان جناب محمد رسول اللہ۔ صاحب نبی صٲبنٕے ہوت نہٕ کینٛہہ، صاحب صٲبن ہٕنٛدۍ، اہلِ بیتن ہٕنٛدۍ، تُہۍ چھِوا مےٚ کُن سٲری؟ آ، یہِ دِژ دعوت رسول پاک علیہ السلام۔ دوٚپُن، ہو میٛانیو صحابو، اَتٮ۪ن چھِ امام حسنس تھپھ کٔرِتھ، بیٚیہِ چھِ امام حسینس تھپھ کٔرِتھ۔ أتی فرمووُکھ، من احبنی، یِمو اَسہِ سۭتۍ محبت کوٚر، واحب ہذین، یِمن دۄن سۭتۍ محبت کوٚرُکھ، امام حسنس، امام حسین علیہ السلام، واباہما وامہما، یِہنٛدِس مٲلِس علی رضی اللہ عنہ سۭتۍ محبت کوٚر، واباہما وامہما، یِہنٛدِس ماجہِ سۭتۍ محبت تھووُکھ، کان معی فی درجتی یوم القیامہ، تِم آسن قیامتٕکۍ دۄہ جنتس منٛز میٲنِسٕے درجس تل۔ تُہۍ چھا توجہ؟ اَسہِ چھا ہیٚچھناوان نبی اور ہم کہاں جا رہے ہیں۔ لہذا موے نبیَس چھُ ادب کوٚرمُت صاحب صٲبو۔ تُہۍ چھا توجہ؟ لہذا یہِ آسہِ تۄہہِ یَتھ منٛز تہِ فضائل اعمال مولانا زکریا صٲب، شیخ الحدیث صٲب، تِم تہِ لیکھان تَتھ منٛز۔ ٲخری کَتھ کَرٕ بہٕ، واریاہَن چھُ پٔتۍ کِنۍ بِچارَن لیٹ گوٚمُت، تِہُنٛد ٹایم نِمو نہٕ کینٛہہ، 2 بجے تھایو وۄنۍ، بغٲر 2 بجے کَرو نہٕ کینٛہہ۔ عرض چھُ مےٚ، تِم لیکھان چھِ شاہ ولی اللہ محدث دہلوی، شاہ عبدالرحیم دہلوی، ؤنِو سٲری رحمت اللہ۔ شاہ عبدالرحیم دہلوی ییٚلہِ بٮ۪مار گوٚو، أمِس آو خوابس منٛز رسول اکرم صلی اللہ علیہ، خوابس منٛز آس۔ دیُتنس بشارتہ، دپان ییٚلہِ یہِ، مگر خوابس منٛز چھُ یہِ، اللہ اکبر، دپان یہِ چھُ پانس کُن رٔٹِتھ رسول پاک صلی اللہ علیہ وسلم۔ کتھ منٛز؟ خوابس منٛز۔ بیٚیہِ چھُ رٔٹِتھ پانس کُن۔ یِم چھِ لیکھان شیخ الحدیث صٲب، مولانا زکریا صٲب، اگر بہٕ پنُن ونہٕ، دپان یِم گٔے بریلوی۔ بھلے یہِ دلیل ما ونی مےٚ، آز ونی مےٚ تُہنٛزٕے یوت دلیل۔ ہم کہتے کیا ہے اور کرتے کیا ہے۔ بہرحال، أسۍ گژھو یوکُن۔ شاہ عبدالرحیم دہلوی فرماوان، ییٚلہِ وۄنۍ نبی صلی اللہ علیہ وسلم خوابس منٛز آے، رٔٹِتھ پانس کُن۔ اہن حض، تاج نبی، بٮ۪مار چھُس۔ اللہ اکبر۔ ییٚتہِ نہٕ کینٛہہ، فاقے چھُس۔ کیٛاہ چھُس؟ فاقے چھُس۔ دپان خوابس منٛزٕے کھیوٚوُس رسول کریٖمن۔ یِم چھِ علامہ امام سخاوی صٲبُن، علامہ امام سخاوی صٲب، تِمو چھُ کوٚرمُت کوٹ۔ امام سخاوی صٲبُن تِہُنٛد تہِ اکھ تواریٖخی نقل کوٚرمُت، اتھ منٛز واقعہ اکھ۔ ییٚلہِ سُہ شخص گوٚو مدیٖنس، پتہٕ گوٚو در خدمت رسول پاک صلی اللہ علیہ وسلم۔ ییٚلہِ سُہ روضہ شریف، دوٚپُن، میانہِ نبیا، بہٕ آسے مہمان۔ بہٕ آسے، میٲنۍ مہمان نوٲزی کٔرۍ زِ پانے، میٲنۍ مہمان نوٲزی کٔرۍ زِ۔ اَسہِ چھُ قرآن، اَسہِ دوٚپ قرآنن، النبی اولیٰ بالمؤمنین من انفسہم۔ نبی چھُو تۄہہِ شاہ رگو کھۄتہٕ، شاہ کھۄتہٕ قریب، مگر شرط چھُ تُہۍ گٔژھِو آسٕنۍ۔ کیٛاہ گٔژھِو آسٕنۍ؟ یہِ جِٹلی پِٹلی دۄکھٕ بٲزی پۄکھٕ بٲزی گژھِ نہٕ آسٕنۍ دِلس منٛز۔ دِل آسہِ اکھ، زبان آسہِ اکھ۔ تُہۍ چھا توجہ مےٚ کُن؟ نہ، تہِ ہن چلہِ لگس۔ دِل تہِ گژھِ آسُن اکوے۔ وۄنۍ ؤنِو سٲری، دِل تہٕ زبان گژھِ آسٕنۍ۔ جو دل میں ہے، سُے گژھِ آسُن زبٲنۍ پٮ۪ٹھ۔ یہِ زبٲنۍ پٮ۪ٹھ چھُ، تہِ گژھِ آسُن۔ اَتھ چھُ آسان منٛزٕ پرابلم۔ یہِ چھُ منٛزٕ پتہٕ حق ژلان نیٖرِتھ۔ ہاں، پتہٕ چھُ آسان وقت گوٚمُت۔ بہرحال، اللہ اکبر۔ اَتہِ ییٚلہِ گوٚو تہٕ بیوٗٹھ۔ دَپان، ترٛٮ۪ن دۄہَن بیوٗٹھُس بہٕ اَتہِ۔ کٔژَن دۄہَن؟ ترٛیٚیہِ دۄہہِ دَپان وُچھ أمۍ خواب۔ کٔژِ دۄہہِ؟ خوابَس منٛز وُچھ رسول اکرم، ابو بکر صدیق، عمر، علی رضی اللہ عنہ۔ دَپان، علی کرم اللہ وجہہ کوٚر، او، سا گژھ کھڑا۔ خوابَس منٛز گژھ سا۔ اورٕ نی تشریف رسول کریم صلی اللہ علیہ وسلم۔ بہٕ چھُس زَن خوابَس منٛزٕے تھوٚد وۄتھان نبی صٲبا۔ یِمو دِژ مےٚ اَکھ ژوٚٹ۔ کیٛاہ دِژٕم؟ کَتھ منٛز؟ بھائی بولو، کَتھ منٛز؟ خوابَس منٛز ییٚلہِ ژوٚٹ دِژٕم، مےٚ کھیٚیہِ نٮ۪صٕف ژوٚٹ خوابَس منٛزٕے، مگر ییٚلہِ بہٕ بیدار گوس، نٮ۪صٕف ژوٚٹ وٕچھ مےٚ پننٮ۪ن دستہِ مُبارکَن منٛز موٗجوٗد۔ یہِ کُس لیکھان؟ شیخ الحدیث مولانا زکریا صاحب، مسلک فکر دیوبند۔ یہ کہیے تو توحید۔ أسۍ اگر یِہوٚے کَتھ، یہِ کَتہِ بَنیو؟ تُہۍ چھا توجہ مےٚ کُن؟ ییٚتہِ چھِ چہل اسرار کِتاب۔ کیٛاہ چھِ؟ 40 کَتھٕ چھِ تَتھ منٛز، چہل اسرار، 40 شعر۔ تُہۍ چھِوا مےٚ کُن سٲری؟ ہاں؟ تَتھ لیٚچھا، وَنیٛاو أکۍ عالمَن، دوٚپُن، محمود عالم غالباً، تِم مخدوم صٲب، تِم گٔے ایٹ اے ٹایم، تِم سلطان عارفین، ایٹ اے ٹایم 40 گرن دعوتس۔ کٔژن؟ لُکو لاجہِ وۄٹہٕ تُلنہِ۔ کیٛاہ لاجکھ؟ ہے، یہِ کیٛاہ وَنان یہِ عٲلِم؟ پاگل گوٚمُت، کیٛاہ وَنان 40 گرن گوٚو ایٹ اے ٹایم؟ کُس؟ مےٚ کُن چھُوا سلطان؟ ہے، یہِ چھا مُمکِن 40 گرن؟ ژور دۄہ گٔے، بیٛاکھ کلپا درٛاے۔ حضرت علامہ مولانا مظفر حسین قاسمی صٲب، دارالعلوم سوپور پٮ۪ٹھ، تِمو لیوٚکھ برابر، یہِ حظ چھُ پوٚز چہل اسرار۔ کیٛازِ پیوٚو اَتھ کِتابہِ ناو؟ 40 کَتھٕ کیٛازِ چھِ اَتھ منٛز؟ اَہَن حظ، کیٛازِ؟ دوٚپُن، ییٚلہِ سلطان گوٚو کٔژَن گرن؟ 40 گرن۔ اللہ، صُبحن گٔے سٲری جمع۔ یہِ دوٚپ، ییٚمۍ دوٚپ، میٛانہِ گرِ اوس ویٖر، ییٚمۍ دوٚپ، میٛانہِ گرِ اوس ویٖر، ییٚمۍ دوٚپ، میٛانہِ گرِ اوس ویٖر۔ مطلب، ہُم دَپان، یِم کیٛاہ وَنان، سُے سانہِ اوس۔ ہُہ دَپان، ژٕ کیٛاہ وَنان، سُے سانہِ اوس۔ پیٖرَس گوٚو پَنُن طٲلب آلو کَرِ ناز، ییٚتے ووٚتھ فِتنہٕ۔ ہے، کیٛاہ دٔلیٖل، فِتنہٕ کیٛازِ ووٚتھ؟ دوٚپُن، نہ حظ، ہُہ دَپان پیٖر اوس سانہِ، ہُہ دَپان پیٖر اوس سانہِ، پیٖرَس ٲسۍ کمالاتٕے یِہوٚے۔ یِم ٲسۍ پیٖرَس کمالاتٕے، بیک وقت، ایٹ اے ٹایم 40 گھروں میں داخل ہونا کھانے کے لیے، یِم ٲسۍ پیٖرَس کمالات۔ ژٕ چھُکھ دَپان تِمَن چھُنہٕ کِہیٖنۍ، نعوذ باللہ۔ مظفر حسین قاسمی صٲب دَپان، ییٚلہِ سٲری جمع گٔے، آو پیٖر بُلاونہٕ، وَنہٕ حظ، یہِ کیٛاہ دٔلیٖل؟ چانہِ تہِ اوس سا؟ اَہَن حظ اوسُے۔ کینٛہہ چھُ یا نِشٲنی یا؟ دوٚپُن، میٛانہِ گَرِ ووٚنُس یہِ اَکھ کَتھ، یہِ اَکھ شعر۔ چانہِ تہِ اوس سا؟ اَہَن حظ، ژےٚ کیٛاہ چھُے گواہ؟ دوٚپُن، میٛانہِ گَرِ ؤنِتھ یہِ اَکھ کَتھ، میٛانہِ گَرِ ؤنِتھ 40 مُریٖدو ووٚن۔ مگر یُس طٲلب اوس، أمۍ دوٚپ، مگر مےٚ چھُ کالہٕ پانَے عنایت دیُتمُت پیٖرَس، تُہۍ کیٛاہ وَنان؟ پیٖرَن دوٚپُس، آ، یِمَن چھُ 40 گَرَن گوٚمُت کالہٕ دعوتَس بیک وقت سلطانَن۔ أمۍ دوٚپ، بریلوی مولوی صٲبَن ووٚن، تٔمۍ دوٚپ، یہِ گوٚو۔ جب مفتی مظفر حسین قاسمی صاحب نے بولا، کیوں نہیں اچھل گئے؟ صحیح، بے شک۔ ہاں؟ بھائی، مےٚ ووٚن گۄڈَے، کبھی نہ کبھی دل میں جو سچ ہوتا ہے نا، کبھی نہ کبھی وہ زبان پر خود بخود آ جاتا ہے۔ تُہۍ چھا توجہ؟ اللہ تعالیٰ کٔرِن ہدایت۔ شاہ عبدالرحیم دہلوی اوس کتھ کران، یِمو وُچھ خوابس منٛز نبی صٲب پانس کُن۔ بہرحال، ییٚلہِ وۄنۍ دُعا دیُتہکھ، توجہ، ٲخری کتھ۔ اکہِ پھِرِ ؤنِو سٲری، یا رسول اللہ۔ شاباش، بیٚیہِ محبتن، یا رسول اللہ۔ آز گژھِ نہٕ رٲضۍ محمد رسول اللہ۔ خدا ناراض گژھُن، کرو کانٛہہ سبیٖلا۔ نبی ناراض گژھُن، اتھ چھنہٕ کٕہٕنۍ سبیٖل۔ اتھ چھنہٕ کٕہٕنۍ سبیٖل۔ اتھ چھنہٕ کٕہٕنۍ سبیٖل۔ اَتہِ چھُ تی مسجد قبلتینس منٛز چھُ میون نبی پران نٮ۪ماز۔ مسجد قبلتین چھِ مدیٖنس منٛز۔ کتہِ؟ مدیٖنس منٛز دوٗر پہن۔ یِم توٚت گٔمٕتۍ آسن، تِمن آسہِ پتہ۔ حٲج صٲب آسن واریاہ ژھٹان۔ واریاہ چھِ، تَتہِ چھِ مسجد قبلتین۔ اَتھ کیٛاہ وَنان مسجد قبلتین؟ اَتہِ چھُ گوٚمُت قبلہٕ چینج۔ کیٛاہ چھُ گوٚمُت؟ اَتہِ ٲسۍ نبی صٲب نٮ۪ماز پران، ژور رکعت پَرِ ٲسۍ نٮ۪ماز۔ کٔژ؟ کَتھ کر سا کٔژ؟ میں آپ کو بتاتا ہوں، نبی کے ہونے سے کیا نہیں ہوتا ہے، نبی کے چاہنے سے کیا نہیں ہوتا ہے۔ سنو، قرآن پڑھو، قرآن پڑھو۔ رب چھُ دَپان، یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ مسجد قبلتینس منٛز گۄڈٕنیُک قبلہٕ اوس اَسہِ مسجد اقصیٰ۔ کُس؟ وَن، وَن کُس؟ اللہ تعالیٰ بچٲیِن تَمِچ عظمت پانے۔ رٲچھ تہٕ رفاقت کٔرِن تَتھ پانے۔ تَتہِ کٮ۪ن بچاوَن والٮ۪ن تہِ کٔرِن رٲچھ پنٕنۍ پروردگار، ذاتِ ذوالجلال، ذاتِ پاکِ حضرت۔ نماز پرناوان پتہٕ ییٚلہِ زٕ رکعت گٔے، کٔژ رکعت؟ زٕ رکعت ییٚلہِ گٔے۔ میون ٹوٹھ نبی چھُ بار بار پنُن سرِ مبارک آسمانس کُن تُلان۔ بار کتھ منٛز؟ یا نمازِ منٛز چھُ تھوڑا چھُ پیشانی مبارک تھوٚد تُلان۔ رب چھُ دپان، میانہِ محبوب، بہٕ چھُس وٕچھان، بہٕ چھُس بار بار چون یہِ روے مبارک وٕچھان تھوٚد وۄتھُن۔ اے نبی، مےٚ چھِ پتہ ژٕ چھُکھ دپان قبلہٕ گوٚژھ بدلُن۔ قبلہٕ گوٚژھ بدلُن۔ فلنولینک قبلة ترضاها۔ وۄنۍ کیٛازِ چھُکھ بار بار تھوٚد تُلان روے؟ زٕ رکعت پٔرِتھ نا اوکُن، یپٲرۍ دِل وَنی تُکنُے پھِر پنُن روے، تپٲری بناوو قبلہٕ یا رسول اللہ۔ زٕ رکعت گٔے اوکُن، زٕ رکعت گٔے أتھی اوکُن، مےٚ کُن چھُوا سٲری؟ کوکُن؟ کعبۃ اللہس کُن۔ مگر دوٚپنس، میانہِ محبوب، فلنولینک قبلة ترضاها، یتھ منٛز ژٕ رٲضۍ چھُکھ قبلہٕ گوٚژھ آسُن، تٔتھۍ منٛز چھُ خدا تہِ رٲضۍ۔ تٔتھۍ منٛز چھُ یہِ ژٕ کرکھ ٹھیٖک۔ ولسوف یعطیک ربک فترضیٰ۔ بہرحال، یہِ چھِ یِتھٕے موضوع، مےٚ چھُنہٕ زیادٕ گژھُن۔ شاہ عبدالرحیم دہلوی دَپان، مےٚ پیٚیہِ خوابَس منٛز یہِ نظر، بہٕ چھُس دَپان، نبی صٲب گوٚژھ مےٚ یِمو مویو منٛز اَکھ موے عطا کَرُن۔ کٕمو منٛز؟ یہِ چھُ دوٚیمہِ شیخ الحدیث، اَتھ منٛز نا فضائل اعمالٕچ۔ یہِ چھُنا شیخ الحدیث صٲب بٔڑۍ بار محدث۔ اللہ، اللہ۔ پَتہٕ دَپان، ییٚلہِ بہٕ چھُس مگر سونٛچان دِلَس منٛز، زبٲنی سۭتۍ ووٚنُم نہٕ نبی پاکَس، خوابَس منٛز ٲسِتھ تہِ، تُہۍ ما گٔے کَتھ لَگَس؟ خوابَس منٛز ٲسِتھ تہِ چھُس نہٕ بہٕ زبٲنی سۭتۍ وَنان، بہٕ چھُس دِلَس منٛز سونٛچان۔ کَرِ نا نبی پاک علیہ الصلوۃ والسلام پننہِ عنایت کَمہِ منٛز؟ منٛز۔ دوٚپُن، بہٕ چھُس یُتُے سونٛچان، نبی پاک دوٚپ تٔمِس روے مُبارک، یَتھ روے مُبارکَس پنٕنۍ اَصٕل مُبارک چھِ۔ اَتہِ پیٚیہِ نبی پاکَن ہٕنٛدۍ موے مُبارک۔ اَتہِ پیٚیہِ نبی پاکَن، یِم رٔٹۍ مےٚ، یِم دِتِن مےٚ۔ یِم آیہِ تُلنہٕ تہٕ یَتھ ییٚتٮ۪ن بہٕ آرام فرمان چھُس، مےٚ تھٲے أتھی یِم تَلہٕ کُن، أتھی یوکُن أکِس سایڈَس کُن آرام سان۔ بہٕ گوس بیدار۔ بہٕ گوس، مرض اوس نہٕ کُنے۔ اَہَن حظ، بیٚیہِ دوٚپُن، ییٚلہِ بہٕ بیدار گوس، بہٕ چھُس وۄنۍ ژھانڈان نبی صٲبٕنۍ موے کوٚت گٔے۔ سبحان اللہ۔ اَتہِ کَتھ دیکھو بھائی؟ نبی صٲبٕنۍ موے صلی اللہ علیہ وسلم۔ مگر بہٕ چھُس دَپان، نہ حظ، ژےٚ کَتھ اوسُے وۄنۍ ژھانڈُن؟ ییٚتہِ چھُ آسان بِچور کانٛہہ خوابَس منٛز ہیلی کاپٹرَس منٛز، جہازَس منٛز سفر کران، پَتہٕ ییٚلہِ سُہ ہُشار کران، سُہ کَتھ پٮ۪ٹھ آسان؟ ژھیٚنمٕتِس بِستَرَس پٮ۪ٹھ۔ تی یا؟ بہٕ چھُس دَپان، شاہ عبدالرحیم دہلوی، وۄنۍ کَتھ چھُے ژےٚ ژھانڈُن ظٲہِرَس منٛز؟ اَدٕ حظ اوسُکھ خوابَس منٛز۔ خواب گوٚو خوابٕے، وۄنۍ کَتھ چھُکھ ژٕ بے دُنیا؟ دوٚپُن، نہ حظ، سُہ گوٚو بدل۔ میں نے زندہ نبی کو دیکھا۔ بیٚیہِ کوٚرُن رجوع، بیٚیہِ ترٛوون آرام۔ خوابَس منٛز گوٚو جلوٕ رسول پاک علیہ السلام۔ کیٛاہ؟ اللہ اکبر۔ دوٚپُن، میانہِ محبوبٕنۍ موے۔ فرمونس، ہے، ییٚتٮ۪ن آرام چھُ، ییٚتھی تُل یہِ تٔکیہِ تھوٚد، أتھۍ تَل چھِ موے مُبارک رسول۔ دوٚپُن، ییٚلہِ وۄنۍ بیدار گوٚو، سُہ ووٚن مےٚ تھوٚد، اَتٮ۪ن درٛاے موے مُبارک۔ شاہ عبدالرحیم دہلوی دَپان، یوٚتام بہٕ دُنیاہَس منٛز روٗدُس، توٚتام تُہۍ یِم۔ تُہۍ چھا مےٚ کُن؟ لیکھان کُس؟ شیخ الحدیث مولانا زکریا صٲب، مکتبہ فکر دیوبند۔ اور یِم دَپان، شاہ عبدالرحیم دہلوی دَپان، دُنیاہَس منٛز روٗد، توٚتام کَس نِش روٗدۍ وۄنۍ؟ أمۍ سٕے نِش۔ پَتہٕ ییٚلہِ أمۍ انتقالِ پُر ملال ہیوٚت کَرُن نزدیٖک نزدیٖک، پَتہٕ بُلووُن پَنُن نیٚچوٗ شاہ ولی اللہ محدث دہلوی رحمۃ اللہ۔ یِم چھِ نبی صٲبٕنۍ موے۔ یِم چھِ نبی صٲبٕنۍ۔ أمۍ تُلۍ تہٕ تھٲیِن گرِ۔ بہرحال پَتہٕ کوٚر کینٛہہ ٹایم، أمۍ کوٚر انتقال تہٕ وۄنۍ کَس سوٗزِن؟ نیٚچوِس سۭتۍ کٲشِر پٲٹھۍ، شاہ ولی اللہ محدث دہلوی رحمۃ اللہ۔ ییٚلہِ أمِس نِش روٗدۍ، دَپان، یہِ چھُ وۄتھان صُبحَس تھٔدِس جایہِ تھٲیِتھ، پَران چھُ درود سلام جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ دَپان، اَکہِ دۄہ آیہِ اَکھ جماعت اَکھ، یِمو دوٚپُس، نہ حظ، اَسہِ بوٗز ژےٚ نِش چھُ موے نبی، اَسہِ تہِ کَرناوِ ہا دیٖدار۔ سبحان اللہ۔ اَسہِ تہِ کَرناوِ ہا دیٖدار۔ ہُہ دَپان، نہ چھُ کعبہ مرگہِ کینٛہہ، نہ چھُ درگاہ کینٛہہ، نہ چھُ ہُتہِ کینٛہہ، نہ چھُ ییٚتہِ کینٛہہ۔ ہتو میانہِ یارا، ژٕ دَپ یی، بہٕ چھُس نہٕ ماننٕے تہٕ لہذا ژےٚ چھُے نہٕ تَتھ سۭتۍ کانٹیکٹا وانٹیکٹا، نہ چھُے ژےٚ تَتھ سۭتۍ محبتٕے، نہ چھے تٔمِس چٲنۍ ضروٗرتٕے۔ ہتو سُہ موے نبی چھُ سون۔ سُہ موے نبی چھُ، نبی مون اَسہِ۔ ادب کرن وٲلۍ چھِ سۄے بے ادبن منٛز چھُکھ ژےٚ کیٛاہ تور کٲم؟ توٚت گژھن ادب کرن وٲلۍ۔ لہذا ادب کرن وٲلۍ چھِ أسۍ، آ، توٚت گژھو أسۍ۔ ژےٚ نَے چھُے تَتھ سۭتۍ کِہیٖنۍ، لہذا ژٕ مہٕ ژھَن تور۔ تَتھ چھِ ادب کرن وٲلۍ موٗجوٗد۔ وۄنۍ ییٚلہِ جماعت آیہِ، دوٚپُن، اَسہِ تہِ کرناوٕنۍ دیٖدار موے مُبارک جناب محمد۔ دَپان أمۍ کھوٗج اَتھ قُلُف۔ ییٚلہِ قُلُف ہیوٚتنَس کھولُن، اَتھ چھُنہٕ کھولنَے یِوان، اَتھ چھُنہٕ کھولنَے یِوان۔ کیٛاہ لاکا چھَس؟ دَپان اللہ، یہِ چھُنہٕ یہِ سونٛچان، أمِس آیہِ آواز، ہے شاہ ولی اللہ محدث دہلوی، یہِ چھُنہٕ عام مومِن سُنٛد، عام اِنسان سُنٛد ریش، یہِ چھُ موے مُقدس جناب محمد رسول اللہ۔ یِمو منٛز چھُ اکھ، تٔمِس چھُ غسلِ جنابت کرنَے۔ یِمو منٛز چھُ اکھ، تٔمِس چھُ غسلِ جنابت۔ سُہ سوزُن واپس، تٔمِس دوٚپ غسلِ جنابت کٔرِتھ یہِ، اَدٕ ہیٚکن کٔرِتھ دیٖدارِ موے مُبارک جناب محمد۔ اللہ تعالیٰ کٔرِن حفاظت۔ پروردگار دِیِن وننہٕ بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیق۔ اللہ تعالیٰ تھٲیِن سلامت۔ اعتقادُک محبت پوٗشِن، اعتقادُک باغ پھٔلِن۔ یِم جوان چھِ اَسہِ، تِمن چھُس گُزٲرِش کران، پُرزور گُزٲرِش، اعتقادس کٔرِو رٲچھ۔ پتہٕ آسہِ تمہارے سوالوں کا جواب دینے کے لیے ہر وقت تیار ہوگا۔